تشریٖف بُجٲے۔ تۄہہِ کیٛاہ دَپان چھِو یَتھ مجلِسہِ منٛز؟ اگر زحمت گژھیو نہٕ، حضرت زہرا سٕنٛدِس مُصیٖبتس کٔرِو نہٕ مےٚ سۭتۍ میل۔ أسۍ یَتھ پر حضرت زہرا، حضرت زہرا تھٲوِن تُہنٛدٮ۪ن گرن آباد۔ آمین۔ ہاے خدا۔ جناب زہرا چھم گواہ، اگر نہٕ وٲنِج رٲوٕکھ، یتھ ونہٕ سُے زولُکھ نارے۔ ییٚلہِ یِمو دوٚپ، أسۍ دِمو نار، حضرت زہرا دوٚپ، فضہ، اَنُم، اَنُم بابہٕ سُنٛد عمامہٕ یوٗرۍ۔ بابہٕ سُنٛد عمامہٕ۔ بابہٕ سُنٛد رِدا۔ دوٚپنس، بادشاہ بٲے، کیٛازِ؟ دوٚپنکھ، نمونۂ حیا گژھن، یہِ دستار وٕچھن، یہِ رِدا وٕچھن۔ عزادارو، دپان حضرت زہرا روٗز دروازس یور۔ اورٕ چھُ قُنفُذ، اورٕ چھُ قُنفُذ۔ یہِ چھُ ذوالفقار کِس وۄستادس ونان، دپان چھُس، اورٕ چھےٚ زہرا۔ دوٚپنس، زہرا ٲسِن یا بیٚیہِ کانٛہہ ٲسِن، ژٕ تہِ کرس نار، ژٕ تہِ کرس نار، آ خدایا۔ آ نرِ تُلِو نا۔ آ جناب زہرا، آ جناب زہرا گٔے بے سَتھ۔ کیٛاہ چھُ ونان سُے؟ بس عزیز چھُکھ نا پیاران، یہِ تہِ ودناوِ نا بس۔ جملہٕ ؤنِو۔ کیٛاہ ژٕ وَنہٕ سُے زولُکھ نارے؟ اما یہِ ذاکر دپان، اوس یسُنٛد ناو حضرت ہٮ۪وان وضوٗ کٔرِتھ۔ صرف وَنہٕ تۄہہِ اَکھ، صرف اَکھ۔ ییٚلہِ تۄہہِ مُشکِل چھُو آسان، تُہۍ چھِو نا کران یا علی؟ نہ، أمۍ سٕے مولا سٕنٛزٕے چھٔتری۔ چھِو نا کران یا علی؟ وۄنۍ وٕچھ بہٕ، ییٚلہِ مولاہَس مُشکِل پیوٚو، تُہۍ کیٛاہ کٔرِو؟ ہاے خۄداے، یِہوٚے مولا، أمِس کیٛاہ کوٚرُکھ؟ بوٗز نا کُس وَنہِ؟ ناچارے راز کٔرِتھ راز کٔرِتھ کوٚڑُکھ ناچارے۔ ہاے خدا، بس۔ خدایا۔ راز کٔرِتھ کوٚڑُکھ۔ یہِ نہٕ کُنہِ انداز ٲسِو دپان، یہِ چھُ ناچار مولا۔ نہ، یہِ ناچٲری تہِ چھو اطاعتِ پرور۔ ہاں، تُہۍ ما ٲسِو سمجھان شاید کمزور گوٚو مولا، سۄ چھَنہٕ کتھ۔ اکھ منٹ، اکھ منٹ، یہِ چھُ نہ جملہٕ سورُے موضوعس سۭتۍ تعلق تھاوان۔ ییٚلہِ دوٚپُکھ دروازس دِمو نار، اکھا ووٚتھُکھ۔ دوٚپُکھ وارٕ سوٗزِو۔ کٔمۍ سٕنٛدِس گرس چھُو نار دیُن؟ چھُ اورٕ صاحبِ ذوالفقار۔ جوانو، پنُن چھُس کڑان، یہِ چھُس تۄہہِ برونٛہہ کَنہِ ترٛاوان۔ دوٚپنکھ، تۄہہِ چھو پتہ میدانِ جہادس منٛز کۭتیاہ چھِ میٲنۍ زیٖر؟ اگر أمۍ ذوالفقار تُج، تُہۍ کیٛاہ کٔرِو؟ وۄنۍ گوٚو وحشت سارنٕے۔ بیٛاکھ ووٚتھُکھ، دوٚپنکھ، نہ، یہِ تُلہِ نہٕ ذوالفقار۔ دوٚپہس، کیٛازِ؟ دوٚپُکھ، مےٚ بوٗز پانہٕ رسوٗلِ خۄدا أمِس وصیت کران۔ دوٚپُس، یا علی، یِتھ کٔنۍ گژھِ تَمہِ وِزِ کٔرۍزِ صبر۔ اللہ اکبر۔ راز کٔرِتھ کوٚڑُکھ ناچارے۔ مگر فاطمہ زہرا، أمِس چھِ اَمہِ ساتہٕ ترٛےٚ چھۄکھ آمٕتۍ۔ بس أتی تِمن دُعا، بہٕ مَرٕ، یہِ وَنان وَنان۔ اکھ چھۄکھ چھُ پہلویہِ نازنیٖن، بیٛاکھ چھُ بازو، بیٛاکھ چھُ سَکھ۔ کیٛازِ علماء چھِ وَنان، اَتھ چھُ اوسمُت زندگی منٛزٕے ودان رسول۔ رِوایت کُس چھُ کران؟ مولا۔ رسول اللہ اوس ودان، مےٚ دوٚپ، یا رسول اللہ، ژٕ کیٛازِ ودان؟ دوٚپُن، زہرا سُنٛد تپنج آو یاد۔ یِم چھِ ترٛےٚ چھۄکھ حضرت زہرا۔ مگر ییٚلہِ مولاہس رز کٔرِتھ حضرت زہران رٔٹ عبا امیر المومنین۔ دوٚپُکھ، یہِ ترٛٲیِو یَلہٕ۔ یِمو ما ترٛوو یَلہٕ؟ حضرت زہران تہِ ترٛوو نہٕ دامنِ امیر المومنین۔ یوٚتام یِتھَے کٔنۍ دروازَس تام پَکناوُن فاطمہ۔ خدایا، أمی چھے حضرت زہرا۔ اَسہِ چھِ بٮ۪مار ییٚتہِ۔ أمے آن بخشُک شفا۔ ہے، اَکھ مِصرٕ وَنہِ۔ آ جناب زہرا۔ مگر درٛیٖج چھو فاطمہ زہرا سۭتۍ۔ یوٗتاہ اوٚش ہیٚکِو ہٲرِتھ، ہٲرۍزیو۔ کیٛاہ موم اکھ کوٚرہس کسب پھٹا۔ بوٗز نا کِتھ کٔنۍ ؤنِو تُہۍ؟ تُہۍ ؤنِو نا اَکے آوازِ، زٕ آواز گژھن نہٕ گژھنہِ کینٛہہ۔ اکھ کوٚرہس غصب فدک، بیٚیہِ مٲنٛگہِ۔ بیٚیہِ مٲنٛگہِ۔ یہِ چھُ قیامت۔ یہِ چھُ قیامت۔ بیٚیہِ مٲنٛگہِ ہس۔ ہاے۔ یَس ٲسۍ وَنان صدیقہ کبریٰ۔ أمِسٕے دوٚپُکھ گواہ کَر چھِ؟ فاطمہ زہرا۔ اے خداے۔ ؤنِو وۄنۍ سٲرٕے کرٛیٚہہ۔ شاید حضرت زہرا روزِ رٲضی۔ کریہس ستمن پٮ۪ٹھ ستم۔ مخلصیٖن درجات۔ بس أتھۍ امام دوٚپ، تھٲوٕکھ تٔتھۍ جایہِ استاد، ییٚتہِ اوسُس بیٚہان بابہٕ۔ أتھۍ مسجدِ منٛز تھوٚوُکھ استاد فاطمہ۔ استاد مطلب چھُنہٕ ظٲہِرن استاد، یعنی داد بوٗز نہٕ کٲنٛسہِ۔ کیٛازِ؟ اَمہِ ضربِ دروازٕ پتہٕ چھُ علماء ووٚنمُت، خال کانٛہہ وقت آسہِ، زہرا کیٛاہ آسہِ استاد روٗزمٕژ۔ امام جعفر صادق علیہ السلام چھُ ونان، اکثر امہِ پتہٕ پرن نماز بِہتھٕے۔ بِہتھٕے پرن نماز۔ پہلو، یہِ چھےٚ سہل۔ لۄکٹٮ۪ن ما ترِ نہٕ فِکرِ، پہلو، یہِ گٔے لرٕ کٲنۍ۔ اگر کٲنٛسہِ لرٕ کٲنۍ اگر کٲنٛسہِ لرٕ کٲنۍ پھُٹہِ، سُہ چھُنہٕ ہٮ۪کان حرکتٕے کٔرِتھ۔ ییٚلہِ جوان آسہِ۔ چھُ آیت اللہ جواد آمری زٕ مُصیٖبت ہی ہی وَنان۔ اکھ علی اکبر، بیٚیہِ زہرا۔ یہِ دوٚپ، "زٲنۍ صٲب کیٛاہ چھُکھ وَنان؟ یہِ کیٛاہ ہیوٗ؟" یا فاطمہ زہرا تہِ چھِ 18 وٲرِش، علی اکبر تہِ چھُ 18 وُہُر۔ نہ، تَمہِ عنوان چھُنہٕ وَنان، اَمہِ عنوان چھُ وَنان۔ دوٚپُن، ییٚلہِ امام حسین ووت علی اکبرس شاندس پٮ۪ٹھ، دوٚپنس، "بابا، سکت چھے یا؟" دوٚپنس، "پوٚتُے کیٛازِ؟" دوٚپنس، "اگر سکت چھے، یہِ نازٕ کڑ تہٕ مےٚ سیٖنہٕ۔" فرمونس، "علی اکبر کیٛازِ؟" دوٚپنس، "مےٚ چھُ شاہ کھالُن تہٕ والُن بار گژھان۔ دپان یِمن پانٛژن دۄہن اَمہِ پہلوٕ کہِ ضربہٕ سۭتۍ حضرت زہراہس اوس شاہ کھالُن تہٕ والُن قیامت۔" آیت اللہ وحید خراسانی ونان، أمۍ ضربن کٔر کمزور حضرت زہرا۔ فما کانت کالخیال۔ پتہٕ کیٛاہ ٲس روٗزمٕژ حضرت زہرا؟ کانت کالخیال۔ ژھاے ٲس روٗزمٕژ۔ ژھاے ٲس روٗزمٕژ زہرا۔ زہرا ٲس ژھاے روٗزمٕژ۔ آ ودان ٲس۔ فاطمہ زہرا سۭتۍ یہِ بہٕ چھَسَے بیمار مالِنیو۔ چھکھ جوانَے مےٚ سۭتۍ کُنہِ حالے۔ زندگی وبال گٔیو۔ یا زہرا کٔرِتھ یُس یِنن دۄہ۔ قربان، قربان۔ دِلس منٛز تسکیٖن۔ بس أتی وَن دُعا۔ یہِ، أمۍ چھُ طویل واقعہ ووٚنمُت۔ دوٚپُن، ییٚلہِ رسول اللہ گوٚو ییٚمہِ دُنیا، زہرا لٔج مُصیٖبتن۔ دوٚپُن، اتھ مسجد اوس بانگ بلال حبشی۔ أمۍ ترٛوو مدیٖنہٕ، یہِ گوٚو حبش۔ روٗد أتھۍ دۄن رٮ۪تن روٗدا، کۭتِس کالس روٗدا؟ اَکہِ دۄہ وُچھُن خواب، خوابس منٛز وُچھُن رسول خدا۔ دوٚپُس، بلال، مدیٖنہٕ مٔشرووُکھ، مدیٖنہٕ ترٛووُکھ۔ بہٕ چھُس وَنان خوابس منٛز، آقا، تُہٕنٛز جُدٲیی ما چھَم برداشت۔ دوٚپمَس، نہ، میٛانہِ کورِ تہِ ہیٚزِ خبرٕے۔ یعنی وُچھ، رسول اللہ چھُ مےٚ وَنان، میٛانہِ کورِ ہیٚزِ خبرٕے۔ دوٚپُن، اَتھ منٛز چھُ راز، أمۍ ترٛوو حبش، یہِ آو مدیٖنہٕ۔ یہِ ووت حضرت زہرا سُنٛد گرٕ۔ اَتہِ وُچھُن دروازس نار دیُتمُت۔ دوٚپُن، خۄدایا، یہِ کیٛاہ سُے دروازٕ؟ ٲخری جملہٕ چھُ جوانو، اگر وُنہِ تہِ کٲنٛسہِ ووت نہٕ۔ اَتھ دروازس دیُتُن تھزٕ تہٕ ودان چھُ، حسنینو، سلمانو۔ دوٚپُن، یہِ کیٛاہ گٹہٕ کارا؟ آ خۄدایا۔ رٔج کوٗر تُلہِ ہا آسہٕ۔ مےٚ کیٛازِ چھُنہٕ گاشٕے روومُت؟ یِم چھِ واریاہ صحابی، یِمو ووٚن، مےٚ کیٛازِ چھُنہٕ گاش روومُت؟ بیٚیہِ ووٚن کوفہٕ کِس بازرَس منٛز، ییٚلہِ زینب وٕچھِ۔ یِم چھِ واریاہ صحابی۔ ہاے خۄداے، ہاے خۄداے، بلال دِوان فریاد، بادشاہ بوے، یہِ کیٛاہ بَنے؟ نہ نرِ ترٛیش چیٚو حضرت زہرا سٕنٛز۔ اے بام موٗدُس حضرت زہرا۔ دوٚپنَس، ہو بلال۔ حضرت زہرا سٕنٛزِ ترٛیشہِ چھُنہٕ ہٮ۪کان ؤنِتھ۔ ہو بلال، راتس شہرس حسنین ہٮ۪تھ حسن۔ حضرت زہرا چھِ زانان، تُہۍ بِہِتھ ؤنِوا کِنہٕ اِستاد؟ راتس شہرس حسنین ہٮ۪تھ گرٕ گرٕ پھیٖرِس لاچارے، گرٕ گرٕ پھیٖرِس۔ خدا تھٲوِن تُہُنٛد گرٕ۔ گرٕ گرٕ پھیٖرِس۔ گرٕ گرٕ پھیٖرِس۔ حضرت زہرا سورُے وَنان۔ دوٚپمَس، تھوٚد وۄتھکھ نا بِلال؟ اَکہِ لَٹہِ پَر تہٕ بانگ۔ بانگ پَر۔ مےٚ ژَلیٛاو باب دِلَس۔ بِلال ووٚتھ، اللہ اکبر۔ حضرت زہرا بیٖٹھ جاے نمازَس۔ بِلالَن کوٚر اللہ اکبر، حضرت زہران کوٚر اللہ اکبر۔ بِلال چھُ کران اشہد ان لا الہ۔ فاطمہ زہرا رکوع کران، دَپان، بہٕ تہِ چھَس گوٲہی دِوان۔ اما یانۍ پوٚرُن اشہد ان محمد رسول اللہ۔ ییٚلہِ بِلالن یہِ پوٚر، رسس وَنان، مولایے امام گرس وژھُن۔ امام گرس وژھ مولایے، جناب زینب ودان، اُمہِ کلثوم ودان، امام حسین ودان، حسن مجتبیٰ ودان، کیازِ حضرت زہرا گٔے سجدس پٮ۪ٹھ؟ مولایے کیازِ وۄنۍ أکِس أکِس کران گٔے کرٛیکھ مویہِ پھوٚل۔ بلال بانگ ژٔٹِتھ ووت۔ گٔے کرٛیکھ مویہِ فاطمہ زہرا، بلال بانگ ژٔٹِتھ ووت مولایے۔ ییٚتہِ یکھ محفل۔